یہِ چھِ آکاش وانی۔ صبحٕکۍ 7 بجے تہٕ 45 منٹ سپٕدۍ۔ خبرن ہُنٛد بُلٹن ہٮ۪تھ چھُس بہٕ تجمل احمد۔ گۄڈٕ اکھ نظر خاص خاص خبرن ہٕنزن سرخین پٮ۪ٹھ۔ وزیر اعظم نریندر مودیَن چھُ ووٚنمُت زِ پٔتمٮ۪ن کینٛژن ؤرین اندر چھُ بھارتُک طبی وُچھِ داچھُک نظام مستحکم سپُدمُت۔ خارجہ وزیر ڈاکٹر ایس جے شنکرن چھُ پارلیمنٹس ووٚنمُت زِ مغربی ایشیاہس منٛز کشیدگی کم کرنہٕ باپتھ چھےٚ کتھ باتھ تہٕ سفارت کٲری اہمیتٕچ حٲمِل۔ مغربی ایشیا کِس صورت حالس پٮ۪ٹھ بحثُک مطالبہٕ کران اپوزیشن جماعژو دٔسۍ کرٛٮ۪کہٕ ناد نظرِ تل تھٲوِتھ پیٚیہِ لوک سبھٕچ کاروٲیی بار بار ملتوی کرٕنۍ۔ تہٕ مغربی بنگالس منٛز اسمبلی چُناو نظرِ تل تھٲوِتھ کوٚر سیٲسی جماعژو راتھ چُناو کمیشنس سۭتۍ ملاقات۔ خبرٕ تفصیٖل سان۔ وزیر اعظم نریندر مودیَن چھُ ووٚنمُت زِ پٔتمٮ۪ن کینٛژن ؤرین دوران چھُ بھارتس اندر طبی وُچھِ داچھُک نظام مستحکم سپُدمُت تہٕ امہِ کِس بُنیٲدی ڈھانچس منٛز تہِ چھےٚ کتہِ کور تبدیلی آمٕژ۔ نریندر مودی ٲسۍ سب کا ساتھ، سب کا وکاس، لوٗکن ہٕنٛدِ عمارٕچ تکمیٖل موضوعس پٮ۪ٹھ بجٹہٕ پتہٕ کِس أکِس ویبینارس ورچوئل طریقہٕ خطاب کران۔ تِمو ووٚن زِ لوٗکن ہٕنٛزٕ وۄمیزٕ پوٗرٕ کرنہِ چھُنہٕ صرف اکھ بحثُک معاملہٕ، بلکہِ چھےٚ یہِ بجٹٕچ بُنیاد تہٕ حکوٗمتُک عزم تہِ۔ ہمارے یوگ اور آیوروید پوری دنیا میں پاپولر ہو رہے ہیں۔ آپ سبھی اس کے وبھن پہلوؤں پر سنواد اوشیہ کریں گے، لیکن ایک اہم وشے جس کا میں ذکر کرنا چاہوں گا، وہ ہے کیئر اکانومی۔ آنے والے دشک میں دیش میں سینئر سٹیزنز کی سنکھیا تیزی سے بڑھے گی۔ اس کے علاوہ آج ورتمان میں دنیا کے کئی دیشوں میں کیئر گیورز کی بھاری مانگ ہے، اس لیے اب ہیلتھ سیکٹر میں لاکھوں یواؤں کے لیے نئی سکل آدھارت روزگار کے نئے اوسر تیار ہو رہے ہیں۔ کیئر اکنامی اندر ہُرٮ۪رس پٮ۪ٹھ زور دِوان ووٚن نریندر مودیَن زِ طبی وُچھِ داچھ فراہم کرن والٮ۪ن ہٕنٛز عالمی منٛگ چھِ درُست مُلکہٕ کٮ۪ن نوجوانن باپتھ ہۄنرمندی پٮ۪ٹھ مبنی روزگارٕکۍ نٔوۍ موقعہٕ پٲدٕ کران۔ خارجہ وزیر ڈاکٹر ایس جے شنکرن چھُ ووٚنمُت زِ حکوٗمت چھِ مغربی ایشیاہس اندر رونما سپدن والٮ۪ن واقعاتن پٮ۪ٹھ قریبی نظر تھٲوِتھ تہٕ متعلقہٕ وزارت چھِ اثردار کاروٲیی یقینی بناونہٕ باپتھ رٔلِتھ میٖلِتھ کٲم کران۔ تِمو دیُت مغربی ایشیا کِس صورت حالس پٮ۪ٹھ پارلیمنٹ کٮ۪ن دۄشوٕنۍ ایوانن منٛز اکھ بیان تہٕ ووٚنُکھ زِ صورت حالٕچ سنگینی نظرِ تل تھٲوِتھ چھِ حکوٗمت بھارتی شہرین ہٕنٛز حفاظت تہٕ سلامتی یقینی بناونہٕ باپتھ کٲم کران۔ ڈاکٹر جے شنکرن دیُت خطس منٛز کشیدگی کم کرنہٕ باپتھ مذاکرات تہٕ سفارت کٲری پٮ۪ٹھ زور۔ خارجہ وزیرن ووٚن زِ تِہنٛزِ وزارت چھُ مغربی ایشیا کِس صورت حالس تہٕ تتہِ موجود بھارتی شہرین متعلق زانکٲری حٲصِل کرنہٕ مۄکھٕ اکھ خصوٗصی کنٹرول روم قٲیِم کوٚرمُت۔ تِمو ووٚن زِ راتھ تام چھِ قریب 67,000 بھارتی شہری واپس وطن آمٕتۍ۔ اپوزیشن ممبرو دٔسۍ مغربی ایشیا کِس بارس منٛز بحثُک مطالبہٕ کران احتجاج پتہٕ آیہِ لوک سبھایہ ہٕنٛز کاروٲیی پوٗرٕ دۄہ باپتھ ملتوی کرنہٕ۔ دۄہچہِ 3 بجہِ ییٚلہِ راتھ کاروٲیی دوبارٕ شروع کرنہٕ پتہٕ پریزائیڈنگ افسر جگدمبیکا پالن کانگریس کِس پارلیمنٹ ممبر محمد جاویدس سپیکر اوم برلا تسٕنٛدِ عہدٕ پٮ۪ٹھ ہٹاونہٕ ینس متعلق بل پیش کرنہٕ باپتھ ووٚن۔ مخٲلف دھرِکۍ ممبر آیہِ نعرٕ بٲزی کران ایوانس سیمنزس، ییٚمہِ پتہٕ ایوانٕچ کاروٲیی آز صبحس 11 بجہِ تام ملتوی کرنہٕ آیہِ۔ ایوانس منٛز آو شیلانگ کِس رُکنہِ پارلیمان ڈاکٹر رکی اینڈریو جے سنگکونس تہٕ ژورن سٲبق ممبرن خراج عقیدت ادا کرنہٕ تہٕ بیٚیہِ آو ICC T20 world cup زیننہٕ باپتھ بھارتہٕ کِس مردن ہٕنٛدِس کرکٹ ٹیمس مبارک کرنہٕ۔ بھارتی چُناو کمیشنن چھُ واضح کوٚرمُت زِ خصوٗصی تفصیلی نظرثانی یعنی SIRُک مقصد چھُ یہِ کتھ یقینی بناوٕنۍ زِ کانٛہہ تہِ اہل ووٹر روزِ نہٕ رائے دہی ہٕنٛدِ حقہٕ نِش محروم تہٕ کانٛہہ تہِ غٲر اہل فرد ییہِ نہٕ ووٹر فہرستن اندر شٲمِل کرنہٕ۔ کمیشنن چھُ یہِ تہِ ووٚنمُت زِ ووٹر فہرستس منٛز ناو شٲمِل کرنہٕ، خٲرج کرنہٕ یا کانٛہہ تہِ تبدیلی کرنس متعلق فارم 6، 7 تہٕ 8 باپتھ چھےٚ ضروٗری عمل جٲری۔ کولکتہس منٛز آیہِ راتھ اعلیٰ چُناو کمشنر گیانیش کمار تہٕ چُناو کمشنرن ڈاکٹر سکھبیر سنگھ سندھو تہٕ ڈاکٹر وویک جوشی سٕنٛدِ دٔسۍ اسمبلی چُناون مُتعلق تیٲرین سام ہینہٕ۔ امہِ برونٛہہ کوٚر کمیشنن تسلیم کرنہٕ آمژن قومی تہٕ ریاستی سیٲسی پارٹین ہٕنٛدٮ۪ن نُمٲیندن سۭتۍ صلاح مشورٕ، یُتھ چُناو عملہِ باپتھ تجویٖزٕ حٲصِل یِن کرنہٕ۔ اعلیٰ چُناو کمشنر گیانیش کمارن دیُت سارنٕے فریقن یقین زِ چُناو یِن غٲر جٲنِبدار پٲٹھۍ کرناونہٕ۔ یِم خبرٕ چھِو تُہۍ آکاش وانی پٮ۪ٹھ بوزان۔ تہرانس منٛز قٲیِم بھارتی سفارت خانن چھُ بھارتی شہرین پٮ۪ٹھ زور دیُتمُت زِ تِم گژھن نہٕ سفارت خانس سۭتۍ پیشگی رٲبطہٕ ورٲے مُلکہٕ منٛز نیرنہٕ باپتھ ایران کٮ۪ن زمینی سرحدن ہُنٛد استعمال کرٕنۍ۔ تٔمۍ چھُ پننہِ ایڈوائزری منٛز ووٚنمُت زِ زمینی سرحدی جاین کُن کانٛہہ تہِ نقل و حرکت گژھِ سفارت خانن نِش معقول رہنمٲیی حٲصِل کرنہٕ پتہٕ کرنہٕ یِنۍ۔ سفارت خانن چھُ ووٚنمُت زِ سُہ ہیٚکہِ نہٕ تِمن نفرن کانٛہہ تہِ مدد کٔرِتھ یِم ایران منٛز درٛامٕتۍ چھِ تہٕ کُنہِ ترٛیٚیِمِس مُتعلقہٕ مُلکس اندر چھِنہٕ دٲخل ہٮ۪کان سپدِتھ۔ بھارتی سفارت خانن چھِ پننٮ۪ن شہرین باپتھ کینٛہہ ہیلپ لائن نمبر جٲری کٔرمٕتۍ۔ نمبر چھِ 989128109115 تہٕ 989128109102۔ ای میلس پٮ۪ٹھ تہِ ہیٚکہِ رٲبطہٕ کرنہٕ یِتھ۔ ای میل ایڈریس چھُ cons.tehran@mea.gov.in۔ Iran کِس نٔوِس رہبر اعلیٰ سٕنٛدِ رٔنٛگۍ مجتبیٰ خامنائی سٕنٛدِ ناوُک اعلان کرنہٕ کہِ کینٛہہ گھنٹہٕ پتے چھِ ایرانن اسرائیل تہٕ خلیجی خطہٕ کٮ۪ن کینٛژن مُلکن پٮ۪ٹھ میزائلو تہٕ ڈرونو دٔسۍ حملہٕ کٔرمٕتۍ، ییٚمہِ کِس نتیجس منٛز مغربی ایشیاہس اندر کشیدگی منٛز مزید شدت آمٕژ چھےٚ۔ راتھ کٔرۍ ایرانٕکۍ پاسداران انقلابن اسرائیل کِس تل ابیب تہٕ حیفاہس سان مختلف شہرن پٮ۪ٹھ میزائل حملہٕ، یتھ دوران بنیٲدی ڈھانچس نقصان سپُد تہٕ بیٚیہِ گٔیہِ اکھ خاتوٗن زخمی۔ سعودی عرب، متحدہ عرب امارات، بحرین، کویت تہٕ قطرس سان کٔرۍ ایرانن مختلف خلیجی ملکن اندر تہِ میزائلو تہٕ ڈرونو سۭتۍ حملہٕ۔ اما پوٚز اتھ دوران چھنہٕ کٲنٛسہِ ہٕنٛدِ مارٕ یا زخمی سپدنٕچ کانٛہہ خبر۔ طبی وُچھداش کِس شعبس منٛز چھےٚ ریفرل نظامس کلیدی اہمیت حٲصِل تہٕ ریفرل مریضن طبی رٲچھ راوٹھ فراہم کرنس منٛز چھُ شیرِ کشمیر انسٹیٹیوٹ آف میڈیکل سائنسز صووُر سرینگر نوٮ۪ن تھزرن ووتمُت۔ امہِ حوالہٕ ووٚن انسٹیٹیوٹٕکۍ بٲنی ڈائریکٹر پروفیسر اجیت کمار ناگپالن آکاش وانی نیوز سرینگرس سۭتۍ کتھ کران۔ स्किम्स की आउटलेट भी कम से कम 10 या 15 जगह होनी चाहिए, जहां से उनका एक क्लिनिक है जो स्किम्स को पेशेंट रेफर कर सकता है और वो जो क्लिनिक है वो उनको हेल्थ के लिए भी देखे। इसकी एक रिपोर्ट बन चुकी है और वो जो है रिपोर्ट इस वक्त वो इम्प्लीमेंट होनी है। जो मैंने आपको बताया ना, एक कमेटी बनी है और ये गवर्नर साहब के लेवल पे ये कमेटी बनी थी, उसकी रिपोर्ट बन चुकी है। अब उसको, रिपोर्ट को इम्प्लीमेंट करना है। उसमें और क्या-क्या हम रिसर्च कर सकते हैं और क्या-क्या हम कर सकते हैं। عام لوٗکن تام معقول نرخن پٮ۪ٹھ معیٲری دوا واتناونہٕ باپتھ چھُ درُس مُلکس اندر جن اوشدھی کیندرن ہُنٛد زال وہراونہٕ آمُت۔ وُنکٮ۪ن چھِ مُلکس منٛز 15 پٮ۪ٹھ 18 ساس جن اوشدھی کیندر قٲیِم، یِمو نِش لوٗکھ فٲیدٕ تُلان چھِ۔ جن اوشدھی کیندرن ہٕنٛدِس اہمیتس تہٕ حالٕے مناونہٕ آمتِس جن اوشدھی دیوس کِس بارس منٛز ووٚن وادی ہٕنٛدۍ أکۍ ناماوار معالج، بُزرگن ہٕنٛدٮ۪ن طبی مسلن ہٕنٛدۍ مٲہِر ڈاکٹر تہٕ بُزرگ شہرین باپتھ کٲم کرن والہِ سرکارس سۭتۍ رجسٹر غٲر سرکٲرۍ تنظیٖمہِ مول موج فاؤنڈیشنٕکۍ بٲنی چیئرمین ڈاکٹر زبیر سلیمن آکاش وانی نیوز سرینگرس سۭتۍ کتھ کران۔ جن اوشدھی دوا چھِ گورنمنٹ آف انڈیاہٕچ سکیٖم تہٕ یِم دوا چھِ جنرک آسان۔ یِمن دواہن ہٕنٛز کوالٹی، سیفٹی تہٕ افیکٹونیس چھےٚ بالکل تِژھٕے آسان، یِژھ باقٕے برانڈڈ دواہن چھےٚ آسان۔ جن اوشدھی دواہن ہٕنٛز خصوٗصیت چھےٚ یہِ کہِ یِم دوا چھِ 50 پٮ۪ٹھٕ 60 فیٖصدی تام سستہٕ آسان، ییٚمہِ سۭتۍ خاص کٔرِتھ بُزرگ تہٕ لو انکم پیشنٹ چھِ ہٮ۪کان پنُن علاج مسلسل جٲری تھٲوِتھ۔ اکثر لُکن چھےٚ یہِ غلط فہمی کہِ سستہٕ دوا سۭتۍ چھنہٕ فرق گژھان، ییٚلہِ کہِ حقیٖقت چھنہٕ یہِ کینٛہہ۔ بہٕ چھُس پٔتمیو 8 ؤرِیو پٮ۪ٹھٕ جن اوشدھی تہٕ جنرک دوا پرسکرائب کران۔ اجازت ہینہٕ برونٛہہ بوٗزِو خاص خاص خبرن ہٕنٛز سرخی بیٚیہِ اکہِ پھِرِ۔ وزیر اعظم نریندر مودیَن چھُ ووٚنمُت زِ پٔتمٮ۪ن کینٛژن ؤرین اندر چھُ بھارتُک طبی وُچھِ داچُک نظام مستحکم سپُدمُت۔ خارجہ وزیر ڈاکٹر ایس جے شنکرن چھُ پارلیمنٹس ووٚنمُت زِ مغربی ایشیاہس منٛز کشیدگی کم کرنہٕ باپتھ چھِ کتھ باتھ تہٕ سفارت کٲری اہمیتٕچ حٲمِل۔ مغربی ایشیا کِس صورت حالس پٮ۪ٹھ بحثُک مطالبہٕ کران اپوزیشن جمٲژو دٔسۍ کرٛٮ۪کہٕ ناد نظرِ تل تھٲوِتھ پیٚیہِ لوک سبھٕچ کاروٲیی راتھ وِزِ وِزِ مُلتوی کرٕنۍ۔ تہٕ مغربی بنگالس منٛز اسمبلی چُناو نظرِ تل تھٲوِتھ کوٚر سیٲسی جمٲژو راتھ چُناو کمیشنس سۭتۍ مُلاقات۔ أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹن اند۔ کٲشرٮ۪ن خبرن ہُنٛد بیٛاکھ اکھ بُلٹن سپدِ آکاش وانی سرینگرٕ پٮ۪ٹھ 9 بجہِ تہٕ 20 مِنٹن پٮ۪ٹھ نشر۔ اسہِ دِیِو اجازت۔ خدا حافظ۔